علیکم، میں عفت صادق، ٹیچر SSA primary school داؤد کالونی۔ آج کا ہمارا ٹاپک ہے گرامر۔ گرامرس منٛز پرو أسۍ زِ واحد تہٕ جمع۔ واحد کیٛاہ گوٚو تہٕ جمع کیٛاہ گوٚو، یہِ پرو أسۍ۔ گنتی کے لحاظ سے اسم کی دو قسمیں ہیں۔ گنتی یا تعداد کے لحاظ سے اسم کی دو قسمیں ہیں۔ گنتی ہٕنٛدِس لحاظہٕ سۭتۍ چھِ اسمس زٕ قٕسم۔ کیٛاہ کیٛاہ قٕسم چھِس؟ واحد تہٕ بیٚیہِ جمع۔ اسم چھِ ونان ناونس، تہٕ واحد، اتھ چھِ ونان انگلش پٲٹھۍ سنگیولر، جمع، اتھ چھِ ونان انگلش پٲٹھۍ پلورل۔ واحد، گۄڈٕنیُکُے چھُ واحد۔ واحد وہ اسم ہے جو صرف ایک شخص یا ایک چیز کو ظاہر کرے، مثلاً لڑکا، گھڑی، کتاب، دکان، سڑک، مسجد وغیرہ۔ واحد چھُ سُہ اسم یُس صرف أکِس شخصہٕ سٕنٛدِ خٲطرٕ یا اَکہِ چیٖزٕ خٲطرٕ یی ظٲہِر کرنہٕ۔ مثلاً، لڑکا، یہِ چھُ اکھ واحد۔ تہٕ یِتھَے پٲٹھۍ چھِ گٔڈی، یہِ تہِ چھِ اکھ۔ کِتاب، دُکان، سڑک، مسجد، یِمَن سارنٕے چھِ وَنان واحد۔ پَتہٕ چھُ بیٛاکھ جمع۔ جمع وہ اسم ہے جس میں ایک سے زیادہ چیزیں یا اشخاص ظاہر ہوں۔ جمع چھُ سُہ اسم یُس ہسا اَکہِ کھۄتہٕ زیادٕ چیٖزن یا شخصس ظٲہِر کرِ۔ مثلاً، لڑکے، یعنی کہِ اَکہِ کھۄتہٕ علاوٕ چھِ یِم لڑکہٕ۔ گڑیاں، اَکہِ کھۄتہٕ علاوٕ چھِ یِم گڑیاں، اَتھ وَنو جمع۔ دُکانیں، یِتھَے پٲٹھۍ سڑکیں، یِتھَے پٲٹھۍ مساجد وغیرہ وغیرہ۔ پَتہٕ وٕچھو أسۍ واحدَس منٛز کیٛاہ کیٛاہ یی تہٕ جمعَس منٛز کیٛاہ کیٛاہ یی۔ واحد، کِتاب، واحدَس منٛز یی کِتاب، جمعَس منٛز یی کِتابیں۔ واحد گوٚو اَکھ، جمع گوٚو اَکہِ کھۄتہٕ علاوٕ۔ یِتھَے پٲٹھۍ چھِ لڑکا، اَتھ یی لڑکے، بہن، اَتھ یی بہنیں، گڑی، اَتھ یی گڑیاں، راستہ، اَتھ یی راستے، زبان، اَتھ یی زبانیں، کپڑا، اَتھ یی کپڑے جمع، ٹانگا، اَتھ یی ٹانگے۔ بچو، ییٚلہِ کٔرۍزیو تُہۍ کاپی پٮ۪ٹھ لیکھزیو تہٕ بیٚیہِ کٔرۍزیو یِمَن پرٛیکٹِس، بیٚیہِ پانٛژھ لیکھزیو تُہۍ یِتھَے پٲٹھۍ۔ خدا حافظ۔